یِمو زول نارا۔ ابراہیمن ووٚن، "وَل سا، آ سا یَتھ منٛز۔ مےٚ کیٛاہ کوٚر؟ یِمن معبوٗدن کیٛاہ کوٚرُتھ سانٮ۪ن؟" دوٚپُس، "وٕچھِو میون خۄدا۔" یِمو زول نار، ہے، یہِ نار حض بنیو جہنم۔ مگر بہٕ پرٛژھو تۄہہِ، اگر اللہ تعالیٰ ہس یہِ نار آسہِ ہے ژھٮ۪تہٕ کَوُن، سُہ ترٛاوِ ہے روٗد، نار گژھِ ہے نا ژھٮ۪تہٕ؟ لُکھ وَنان، "ہے، روٗد چھُ پٮ۪وُنُے، نار گوٚو ژھٮ۪تہٕ، بیٚیہِ زالو۔" یِمن ترِ ہے فِکرِ ابراہیم کیٛاہ گوٚو؟ تی حض؟ وٕچھ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ توحیٖد وٲلِس مدد کران۔ اگر اللہ تعالیٰ رُدٕ راٹھ ترٛاوِ ہے، نار گژھِ ہے، دَپان، "ہتا یارٕ، یہِ کُس پٲغمبر؟ نہ، روٗد چھُ پٮ۪وان، یہِ گوٚو ژھٮ۪تہٕ۔" اللہ تعالیٰ ہن ترٛوو نہٕ روٗد تہِ۔ اللہ تعالیٰ تُلہِ ہے واو، یِم مٔنٛڈۍ گژھن سٲری ؤڈِتھ۔ دَپان، "ہے یارٕ، واو آو، مٔنٛڈۍ گٔے ؤڈِتھ۔" مگر اللہ تعالیٰ ووٚننکھ، "بہٕ تھاوٕ نار وۄزلُے، مگر جوش شیٖنس۔" یِہوٚے گوٚو معجزٕ۔ اَمی سۭتۍ تَریو تۄہہِ فِکرِ، بہٕ کِتھ پٲٹھۍ چھُس توحیٖد والٮ۪ن۔ یِم ٲسۍ اَتھ نارس أنٛدۍ۔ ابراہیم چھُ بِہِتھ تٔکیَس سۭتۍ ڈۄکھا دِتھ۔ نار چھُ أنٛدۍ، یِم چھِ دَپان، "ہے، یہِ کیُتھ تاوَن؟" دوٚپُس، "یا ابراہیم، ژےٚ کٔرٕتھ میانہِ خٲطرٕ دِلبٔری، ژٕ درٛاکھ میانہِ خٲطرٕ نِڈر۔ یہِ نار کیٛاہ گوٚو؟ اَتھ پٮ۪ٹھ چھِ میٲنۍ حکوٗمت۔" دوٚپُس، "ابراہیم، بہٕ ہاوٕ یِمن تیُتھ جٹہٕ، یِمن ترِ نہٕ فِکری۔" دوٚپُس، "کیٛاہ حض کرکھ؟" دوٚپُس، "بہٕ تھاوٕ نار نارٕے، جوش ژھٕنس کٔڑِتھ۔" ہے، نار حض دَزان، اَتھ نہٕ تَژر کِہیٖنۍ۔ اگر اللہ تعالیٰ روٗد ترٛاوِ ہے، یِہِنٛدِ خٲطرٕ ٲسا نصیحت؟ واو تُلہِ، نصیحت ٲسا؟ نصیحت کتہِ ٲس؟ نار وٕچھان، مگر جوش نہٕ کِہیٖنۍ۔ یِہوٚے گوٚو واحد القہار۔ أمِس خۄدایَس چھِ أسۍ عبادت کران۔ أمِس خۄدایَس چھِ أسۍ، أمۍ سُنٛدُے توحیٖد چھِ أسۍ، یِتھَے پٲٹھۍ چھُ اَسہِ مدد کران۔ مگر کَتھ ؤنۍزیو بہتریٖنَس تام۔ گٔے یوٚتامَتھ زٕ۔ جُرت مندی تہٕ بیٚیہِ أمِس مدد کٔمِس؟ یُس توحیٖدس پٮ۪ٹھ۔ وۄنۍ وٕچھِو لالٕچ۔ یہِ چھِ ٲخری مثال، لُبہِ لُباب وَنو بہٕ تۄہہِ۔ 35 ؤری گٔے مےٚ واز پَران۔ لۄکُٹ اوسُس بہٕ تَمہِ ساتہٕ۔ ریش تہِ اوس کرٛہُن، ہُہ تہِ اوس، یہِ تہِ اوس، ٲسۍ کالہٕ پگاہ۔ پَتہٕ چھُ بٕجِر یِوٲنی، مگر ایٖمان گژھِ نہٕ بُڈُن، ایٖمان گژھِ۔ دٔپِو رۄبا، اگر أسۍ بُڈو، سون ایٖمان تھٲیزِ جوان۔ وۄنۍ وَنو بہٕ تۄہہِ، لالٕچ آسہِ نہٕ توحیٖد وٲلِس۔ یِتھَے پٲٹھۍ گژھِ قرآن سمجھُن۔ یہِ چھِ ٲخری مثال، پَتہٕ چھِ أسۍ پنٛنٮ۪ن پنٛنٮ۪ن گَرَن نیرُن۔ یِہوٚے سورہ مریم چھُ، سورہ قصص چھُ، سورہ نمل چھُ، سورہ طٰہٰ چھُ۔ حضرت موسیٰ علیہ السلام ووٚن رۄبن، "اذهب إلى فرعون إنه طغى۔" اے فرعون، موسیٰ، روز سا تیار۔ ژےٚ چھُے فرعونس تختہٕ اُلٹاوُن۔ مگر وٕچھِو توحیٖدٕچ برکت کیٛاہ چھِ۔ موسیٰ علیہ السلام چھُنہٕ أمِس یورٕ وَنان، "رۄبا، بہٕ کیٛاہ کَرٕ کُنُے زوٚن؟" وٕچھ کیٛاہ گوٚو بھروسہٕ۔ یِم گٔے توحیٖدٕکۍ پوش۔ یہِ کَمِچ برکت چھِ أمِس؟ اگر أمِس 10 خۄداے دِلس منٛز آسن، تٔمِس حض چھُ، بہٕ کَتہِ حض پوشے تٔمِس؟ اذهب إلى فرعون إنه طغى۔ فوراً گژھ اے موسیٰ، تختہٕ اُلٹاو فرعونس۔ یورٕ چھَس یہِ وٕچھان۔ یہِ چھُس نہٕ وَنان، بہٕ کیٛاہ حض کَرٕ کُنہِ وِزِ۔ تٔمِس چھُ فوج کرورن منٛز، لچھن منٛز، دولت، ہتھیار، تمام خزانہٕ۔ بہٕ کیٛاہ کَرٕ کُنُے زوٚن؟ یورٕ چھُس وَنان یہِ۔ رب اشرح لي صدري۔ بہٕ کَرٕ یہِ کٲم، مگر مےٚ گٔژھ نہٕ ژکھ کھسٕنۍ، اگر مےٚ چٲنِس پٮ۪ٹھ کانٛہہ لیٚکھ کَڑِ۔ کیٛاہ گوٚو دعا؟ رب اشرح لي صدري، رۄبا یہِ سیٖنہٕ کھول۔ لیٚکھٕ پٮ۪نم، بد اعتقٲدۍ وَننم، ہُہ وَننم، مےٚ گٔژھ نہٕ ژکھ کھسٕنۍ، تیٚلہِ گژھِ مےٚ نۄقصان۔ رب اشرح لي صدري۔ یہِ سیٖنہٕ کھول۔ بیٚیہِ ووٚنُس، ويسر لي أمري۔ کٲم گٔے میٛٲنۍ، مگر ژٕ کَرُم آسان۔ یہِ کۄس کَتھ چھِ فرعونَس تختہٕ اُلٹاوُن؟ اَکی قصہٕ سۭتۍ نِمَتھ پھٕٹنٲوِتھ بیٚیہِ کُنُے زوٚن۔ اگر ژٕ آسہٕ، تۄہہِ چھُوا واز تران فِکرِ؟ درٛاو حضرت موسیٰ، دوٚپنَس، مےٚ دِ حض کینٛہہ معجزہ وعجزہ۔ دوٚپُس، ہسا یہِ گٔیی لوٗر، یہِ ٲسۍ زِ ترٛاوان پتھر، اَتھ بٔنی سۄرُپھ۔ گوٚو حضرت موسیٰ، فرعون اوس سۄنہٕ سٕنٛدۍ کٔرۍ لٲگِتھ، تختس پٮ۪ٹھ بِہِتھ، سۄنہٕ سُنٛد تاج، نوکر چاکر قٲلیٖنہٕ نِتھ۔ ہٹ۔ یُتھُے موسیٰ علیہ السلام ژاو، زِ یہِ کُس جنٛدٕ موٚتو ژاو؟ یہِ چھُ قرآن۔ دَپان، بہٕ چھُس پٲغمبر، بیٚیہِ آمُت یہِ ہتہٕ بہٕ ہٮ۪تھ اَتھس کٮ۪تھ۔ چھُ قرآن۔ بہٕ وَنہٕ نا کِتھ پٲٹھۍ۔ یہِ چھُ وَنان، بہٕ چھُس پٲغمبر، أمِس چھُنہٕ پَلوٕے۔ گوٚو، أمِس چھِ آسان غلط فہمی مُخٲلفس۔ اگر کٲنٛسہِ پَلو آسن پرٛٲنۍ، یہِ چھُ بے دیٖن۔ یہِ نہ چھُنہٕ خۄدایَس سۭتۍ، تیٚلہِ آسہِ أمِس برکت۔ یہِ چھُ بد اعتقٲدۍ۔ دوٚپُس، اے موسیٰ، اے فرعون، بہٕ چھُس پیغمبر۔ دوٚپُس، اہن حض، چلو، ژٕ چھُکھ پیغمبر، مگر کانٛہہ ثبوٗت ہاو۔ أمۍ ترٛوو آسہٕ پتھر، اَتھ بنیو سۄرُپھ۔ یہِ چھُو تۄہہِ بوٗزمُت، مگر بہٕ وَنو کَتھ۔ دوٚپُس، او، یہِ کۄس حض کَتھا چھےٚ؟ لورِ چھُ بَنان سۄرُپھ، یہِ چھُ اَسہِ تہِ تَگان۔ یہِ اَمہِ سۭتۍ کَتہِ باسیو ژٕ چھُکھ پٲغمبر؟ وَلہٕ میٛانٮ۪ن جادوٗگرَن سۭتۍ کَر مُقابلہٕ، تِم تہِ ہاونَے لورِ بَنُن سۄرُپھ۔ حضرت موسیٰ ژےٚ پیٚیہِ فِکرِ، وۄنۍ کیٛاہ کَرو؟ رۄبَن فرموونَس، ہتا میٛانہِ پٲغمبرا، اِنسانٕے چھُکھا؟ وٕچھ مےٚ کیٛاہ چھُ تَگان۔ تٔمِس رۄبَس لٔگۍ اِنسان ہٕنٛدۍ چشمَن ہُنٛد گاش۔ کِتھ پٲٹھۍ چھُ پنٛنِس دیٖنَس سُہ مدد کران۔ بیٚیہِ أکسٕے حضرت موسیٰ ہَس۔ گوٚو یہِ اَمیُک جادوٗگر۔ یہِ چھُ وۄنۍ ٲخری نصیحت۔ جادوٗگر آے جنڈٕ کُنڈٕ ہٮ۪تھ، زِندہ باد فرعون جی، جے فرعون۔ آیہِ جلوٗس کٔڑِتھ۔ وۄنۍ چھِ نس کہِ، مگر یِمن چھَنہٕ پتہ اَسہِ کَتھ تاونس چھُ لگُن۔ یِمن چھِ پتہ اَسہِ چھِ کھیل ہاوٕنۍ، رزن بناوٕنۍ، مگر یِمن چھَنہٕ پتہ اَسہِ حض چھُ أکِس پٲغمبرس لگُن بُتھِ۔ یہِ چھَنہٕ یِمن پتہ۔ یِمو دوٚپ فرعونس، ییٚلہِ یِم آیہِ جنڈٕ کُنڈٕ ہٮ۪تھ، جلوٗس کٔڑِتھ، مگر ہنٛگتہٕ منٛگہٕ کٔر فرعونس دہشت۔ گوٚو توحیٖد وٲلۍ سُنٛد دہشت چھُ گۄڈے پٮ۪وان۔ کٔمِس؟ ییٚمِس نہٕ توحیٖد آسہِ فِکرِ توٚرمُت۔ ہنٛگتہٕ منٛگہٕ پیوٚو فرعونس دہشت۔ ییٖژ حکوٗمت ٲسِتھ۔ تُہۍ ؤنِو مولوی صٲب کِتھ پٲٹھۍ پیوٚس دہشت؟ یِمن بٲزۍ گرن چھِ پتہ اَسہِ چھُ تماشہٕ ہاوُن۔ یہِ ؤنِس، یِم گٔے فرعونس أنٛدۍ۔ أَإِنَّ لَنَا لَأَجْرًا إِن كُنَّا نَحْنُ الْغَالِبِينَ۔ بادشاہ سلامت، کینٛہہ میلہِ اَسہِ اگر اَسہِ زیوٗنُے؟ یِمو کیٛاہ چُکوو؟ کیٛاہ چُکوو؟ یہِ چھُ پتہ اَسہِ چھُ کھیل تماشہٕ ہاوُن۔ مگر اورٕ چھُ فرعون یِمن جواب دِوان، تَکھ یہِ چھُ بوزُن لایق۔ فرعون وَنیکھ، تۄہہِ گوٚو 100 لَچھ رۄپیہِ۔ یہِ گژھِ ہے نا خۄش؟ ہسا 10 10 لَچھ رۄپیہِ، تٔمِس گژھِ ہے کینٛہہ۔ مگر أمِس چھُ دہشت پیوٚمُت حضرت موسیٰ سُنٛد یُتھ، یہِ چھُ غٲبٲتی مومنس دہشت آسان پٮ۪وان بیٚیِس۔ أمۍ ووٚن یِمن بٲزۍ گرن، دوٚپنکھ، یِمو ووٚنُس، أَإِنَّ لَنَا لَأَجْرًا إِن كُنَّا نَحْنُ الْغَالِبِينَ۔ بادشاہ سلامت، اَسہِ گژھِ آسُن مال، اگر اَسہِ زیوٗنُے، 10 10 لَچھ رۄپیہِ دِیہِ ہے۔ مگر یِمو ووٚنُس، إِنَّكُمْ لَمِنَ الْمُقَرَّبِينَ۔ ہیا وٕژھ وقتہ تُہۍ ہا بناوو منسٹر۔ مُقرب گوٚو نا منسٹر۔ ہتا فرعونا، بٲزۍ گرن کتہِ بناوکھ ژٕ منسٹر؟ یوٗت چھُیا ژےٚ دہشت؟ یہِ گوٚو توحیٖدس سۭتۍ۔ پتہٕ ییٚلہِ حضرت موسیٰ ہن لگٲو یہِ کُنُے سہلاب، یُتھُے أمۍ ترٛٲو یہِ، یِم رزٕ پزٕ لورِ وورِ گٔے ؤڑِتھ سارے۔ فرعونس گوٚو تاونس، أمِس گوٚو لُکن گوٚو شک، یو یارٕ، یتھ کیٛاہ دٔلیٖل گٔے؟ یہِ ہا چھُ موسیٰ پٔزۍ پٲٹھۍ پیغمبر، یِم رزٕ پزٕ کوٚت گٔے؟ ییٚمِس سۄرُپھ اوس، تتھ بنے واپس رز۔ سُہ کران ہُہ، ہُہ۔ اتھ چھُنہٕ سۄرپھٕے بنان۔ لوٗرِ کران ہُہ۔ حضرت موسیٰ چھُ وٕچھان، رۄبن، وٕچھ ژٕ میٲنۍ رنٛگ۔ ٹوٹھ چھُ، حقس چھُ مدد کرُن، مگر مےٚ چھِ تگان کِتھ پٲٹھۍ کرٕ بہٕ۔